میانہِ پروردگار کریمہ، متہٕ تھاو اَسہِ کٲنٛسہِ اَتھٕ دار۔ پننی ڈیرٕ کر تہٕ سیر۔ آمین۔ پننی ڈیرٕ کر تہٕ سیر۔ آمین۔ پننی ڈیرٕ کر تہٕ سیر۔ آمین۔ میانہِ پروردگارا، اَسہِ منٛز ییٚمِس چھِ ارواح درٛامٕتۍ، مول، موج، بیٚنہِ، بوے، حق، ہمساے، دوست، تِمن کر أزچہِ رٲژ منٛز مغفرت۔ تِمن کر أزچہِ رٲژ منٛز مغفرت۔ اگر مغفرت چھُ تۄہہِ کوٚرمُت، میانہِ پروردگارا، جنتس منٛز کرُکھ دٲخِل۔ جنتس منٛز کرُکھ دٲخِل۔ وُسعتِ جنت کرُکھ۔ آمین۔ وُسعتِ جنت کرُکھ۔ میانہِ پروردگار کریمہ، ہسپتال وانن نِش نجات، ایکسیڈنٹن نِش نجات، حٲدثاتن نِش نجات، اندٕ منٛدٕ وننہٕ نِش نجات، کُنہِ دادٮ۪ن نِش نجات۔ میانہِ پروردگار کریمہ، سٲنۍ مسجد، سٲنۍ مسجد، سٲنۍ مسجد چھِ نامِ محمد۔ سون دیٖن چھُ نامِ محمد، سون خدا چھُ نامِ محمد۔ اَسہِ تھاوُن حض محمد رٲضۍ، اَسہِ تھاوُن شیخ نور الدین نورانی رٲضۍ، اَسہِ تھاوُن غوث پاک رٲضۍ، اَسہِ تھاوُن سلطان العارفین رٲضۍ، اَسہِ تھاوُن بابا ریٖشی رٲضۍ، اَسہِ تھاوُن بابا داوود خاکی رٲضۍ، اَسہِ تھاوُن تمام صوفیا رٲضۍ، اَسہِ تھاوُن تمام صوفیا رٲضۍ، اَسہِ تھاوُن تمام صوفیا رٲضۍ۔ شرکن نِش نجات، شرکن نِش نجات، شرکن نِش نجات، بُتھ پھیُر گژھنہٕ نِش نجات، بُتھ پھیُر گژھنہٕ نِش نجات، قرآنس بُتھ پھیُر گژھنہٕ نِش نجات، قرآنس بُتھ پھیُر گژھنہٕ نِش نجات۔ میانہِ پروردگار کریمہ، یہِ چون حق تہٕ چھُ قرآن، تٔتھۍ پٮ۪ٹھ تھاو اَسہِ دٲیِم تہٕ قٲیِم، أسۍ تھاو تٔتھۍ پٮ۪ٹھ دٲیِم تہٕ قٲیِم۔ ژےٚ چھُتھ پانہٕ لیوٚکھمُت مُزمل مُدثر وَضُحیٰ، أسی چھِ وَنان چھِ أسی جناب محمد عربی۔ ژٕ چھُکھ ملک ہٮ۪تھ ہٮ۪تھ وَنان، أسۍ تہِ چھِ وَنان تٔمۍ سٕے۔ آز تھاو یہِ سون وَنُن قبوٗل، آز تھاو سون سَمُن قبوٗل، آز تھاو سون ییٚتٮ۪تھ بِہُن قبوٗل۔ یِم أنٛدرٕ نیٚبرٕ ما اَتھٕ دٲرِتھ تِہِنٛدۍ حاجت روا، تِہِنٛدۍ حاجت۔